فنٛدٕ فنٛدٕ بوز بجلی ژوٗرو، چندٕ چھٔنۍ چھے گرٛاو تَے۔ مٲلکو۔ ہے، وہم سا ژھُنُتھ کٔرِتھ۔ کَتھ سا لوگُے ییٚتہِ بانٛگڑا؟ یہِ ہسا چھُ خۄجہِ سُنٛد گرٕ۔ ہے، یور اگر یُن آسہِ، یور گژھُن ژھۄپہٕ کٔرتھٕے۔ ییٚتہِ چھُنہٕ چلان یہِ بانٛگڑا وانٛگڑا۔ بیٚچھنہِ اوسُے گژھُن، میونُے گرٕ اوسُے یُن۔ ییٚتہِ چھےٚ یِوان میونُے یوت گرٕ اَتھِ۔ ہے، بہٕ نہ سا چھُس نہٕ بیٚچھوُن۔ ہے، بوز سا۔ نینوں میں سپنا، سپنوں میں سجنا، سجنے پہ دل آ گیا، یہ لو بجلی کا بل آ گیا، بجلی کا بل آ گیا۔ ہے، زیادٕ مہ سا گژھ خۄش، ہے، مہ سا کھس تھدٮ۪ن گُرٮ۪ن۔ ہے، مےٚ ژٕ ہسا ڈِسکو چھُکھ کران۔ مےٚ وَن تہٕ سا گۄڈٕ اکھ کتھ۔ آ۔ یِم پایپہٕ، یہِ ڈسٹ بِن، یِم کَمہِ خٲطرٕ تُلمٕتۍ ژےٚ؟ بہٕ ہسا وَنے ژےٚ، بوز سا، کر سا ژٕ اکھ مِنٹ صبر۔ ہے، بوز سا، ہے، تھاو سا یہِ پٔتۍ کِنۍ۔ ہے، اَتھ کیٛاہ سا چھُ پٔتۍ کِنۍ ہے، کرُن؟ تھاو سا ژٕ، بہٕ وَنے نا ژےٚ، اَتھ چھِ گڑبڑ گژھان۔ اچھا، تھوو۔ بوز سا، یہِ گٔے پایپ، گٔیا؟ آ۔ یہِ تھٲیزِ ژٕ ذہنَس منٛز۔ پَر سا ژٕ بِل۔ چِل سا چِل۔ ہے، چِل نہ سا کینٛہہ۔ بِل، بِل۔ اچھا، اچھا، بِل، بِل۔ آ۔ سا چھُنہٕ یِوان بوزنَے، اَتھ کوٗتاہ چھُ؟ تَلہٕ سا اَتھ دِ پانَے نظر۔ تِم کیٛاہ سا چھِ ژےٚ 2 لَچھ، کرامت کریٖم۔ ہے، یہِ ہسا گوٚو تاوَن۔ یہِ ہسا گٔے دۄہلہِ بَناوٕنۍ راتھ۔ مےٚ وَن تہٕ سا ژٕ اَکھ چیٖز، یوٗتاہ کَپٲرۍ کھسہِ مے؟ مےٚ باسان، تُہۍ چھِو گامٕچ بِل کھالان مے۔ گامٕچ بِل؟ ژٕ کُس حساب چھُکھ، ژےٚ کھالوے گامٕچ بِل؟ ہے، اَدٕ کَتہِ سا وَسٮ۪س یوٗتاہ نار؟ یہِ ہسا چھےٚ بِل ہیٚرِ پٮ۪ٹھ بۄن تام بٔرِتھ۔ ہے، بوز سا، کرامت کریٖم صٲبَس چھِ آمٕتۍ 2 لَچھ رۄپیہِ بِل۔ ژٕ چھُکھ نا آمُت غلط ایڈرَس۔ کیٛازِ؟ سُہ چھُے مےٚ مول، سُہ چھُے اَپارِ تارِ باغَس منٛز، گژھُس توٗرۍ۔ اچھا۔ میٲنِس مٲلِس ہسا چھُ یہِ موبایل تور سۭتۍ کِہیٖنۍ، سُہ کَپٲرۍ بَرِ یہِ بِل؟ گۄڈٕ چھُنہٕ مےٚ اَکھ چیٖز تَران سَمٕجھ، ممتٮ۪ن تام چھےٚ بِل واتان، یِمَن آسان گٔمٕتۍ 10 ؤری، 20 ؤری ممتِس، تِمَن تہِ واتان بِل۔ ہے، بوز سا، ہے، ژھٕن سا بَلاے، مےٚ کَتہِ چھُ پَتہ سُہ چھُ گُزریومُت؟ وۄنۍ کھسہِ نہٕ ذٔریَس زوٗن تہٕ آختابٕے، سُہ گُزریو۔ بوز سا، ژٕ کَر اَتھ تھَپھ، یہِ بوٗزِتھ ما یی ژےٚ پِشاب، توتہِ پٕٹھراوَکھ پَتہٕ اَتھٕ وَتھٕ۔ ہے، یہِ کیٛاہ سا ترٛووُتھ؟ نہ، نہ، یہِ تھاو ژٕ پانسٕے اَتھِ، یہِ لَگی بَکار۔ ژٕ چھُکھ ییٚمہِ محلُک زیُٹھ، چھُکھ سا؟ آ۔ اَسہِ چھِ ییٚتہِ میٖٹر لاگٕنۍ۔ کیٛاہ چھِ لاگٕنۍ؟ آ، لٲگِو۔ ییٚلہِ ژٕ دِکھ میٖٹر لاگنہٕ، تیٚلہِ دِن چون گامہٕ وٲلۍ تہِ لاگنہٕ میٖٹر۔ گامُک چَچہِ چھُس۔ ہے، نہ سا، ژٕ ہسا گامُک زیُٹھ چھُکھ۔ ییٚتہِ دِنَے نہٕ یِتھ کٔنۍ میٖٹر لاگنہٕ۔ اچھا۔ ییٚتہِ کر ژٕ کٲم، ییٚتہِ اَن ژٕ فوج۔ ییٚتہِ مارناوُکھ 10، 30، 50۔ ٹھیٖک۔ اَتھ دِنَے یِم میٖٹر لاگنہٕ۔ نہ سا، ییٚلہِ ژٕ دِکھ لاگنہٕ، تیٚلہِ دِن گامہٕ وٲلۍ تہِ لاگنہٕ۔ بجلی بِل، ہے، یہِ ہسا چھے والد صٲبٕنۍ، یہِ ہسا بٔرۍ ژٕ۔ بَرَکھ تہٕ گوٚو جان، بَرَکھ نہٕ، پَتہٕ تَگہِ قانوٗنی کاروٲیی کرنہٕ۔ ہے، وۄنۍ وَن تہٕ سا ژٕ مےٚ، میٖٹر لاگنَس کیٛاہ فٲیدٕ چھُ؟ میٖٹرَس لاگنَس چھِ فٲیدٕ یارا، گۄڈَے پاوَر روزی 24 گٲنٛٹہٕ۔ ہے، أسۍ سا وٕچھناوان کنٛگَس منٛز آب۔ کنٛگَس منٛز؟ 24 گٲنٛٹہٕ۔ وۄنۍ سا روزی ژےٚ 24 گٲنٛٹہٕ پاوَر، ژٕ اچھا، ٹھیٖک۔ آ۔ بیٚیہِ؟ ہیٖٹر چلاوَکھ، بایلَر چلاوَکھ، سورُے چلاوَکھ ژٕ۔ گوٚو أزکہِ پٮ۪ٹھ ہٮ۪کو چلٲوِتھ۔ ہے، اَہَن سا، آ۔ کٔرِو تیٚلہِ میٛانہِ پولہٕ پٮ۪ٹھ سٹارٹ، وٕنکٮ۪س پروردِگارَن بوٗز، اَتہِ پٮ۪ٹھ آوُکھ بۄن لگاونہٕ، معاف گژھِ مےٚ بجلی۔ ہے، کیٛاہ سا چھُ پونٛسہٕ أسۍ زَن کران، ژےٚ ہسا چھِ بٔڑِتھ ڈٔلۍمٕتۍ مغٕز، بہٕ ہسا نیرٕ۔ 5 دۄہ گٔے پاور آسنَسٕے۔ خبر اَتھ پاورَس کیٛاہ دٔلیٖل چھےٚ۔ شاید یی وٕنۍ، وٕنۍ، وٕنۍ سردی۔ تو کیٛاہ اوس موٗدُک ہو؟ مےٚ ہسا ییٚتٮ۪تھ ما چھُ گُزریومُت کانٛہہ۔ گۄڈٕ ییٚلہِ راتَس پھیورُکھ، اَدٕ کیٛاہ گژھِ؟ ہے، ٹوٹھا اورٕ ووٚتھ پاور کُنہِ، ہے، بہٕ موٗدُس سردی سۭتۍ۔ یا میٖٹرَس چھِ لاگان، بہٕ کَتہِ وٕچھِ ہا پاور؟ ژےٚ چھُے لوگمُت ییٚتہِ أنٛدرٕ کَنہِ کۄکھژٕ کَرنہِ۔ اَدٕ 5-6 دۄہ گٔے پاور آسنَسٕے۔ یا وۄتھٕ جنٛگل گژھ تا، بیٚیہِ نِن تَن یہِ نوتوان گُر تہِ پانَس سۭتۍ، تَتہِ وٲلۍ تو یِم لٔکرِ پھیرٕ پانٛژھ شےٚ، یِمَے زالو فی الحال۔ پاور چھُنہ کِہیٖنۍ۔ پاور ہا ووٚن تٔمۍ لٲنۍ، دوٚپُن 24 گٲنٛٹہٕ روزِ۔ اَدٕ وٕنہِ ژےٚ کَتہِ چھُے ووٚنمُت تٔمۍ 24 گٲنٛٹہٕ روزِ؟ تٔمۍ چھُے ژےٚ ووٚنمُت 24 گٲنٛٹہٕ گژھِ پاور۔ 5-6 دۄہ گٔے پاور وٕچھنَس۔ وۄنۍ ہا اَپُز، سُہ اوس زَن آفتابُک اَڑٕ، زَن اوس ڈایریکٹٕے آمُت آفتابُک اَڑٕ سون گَرٕ۔ اَدٕ اَسہِ چھِ ٹوٹل مغٕز ڈٔلۍمٕتۍ، تیٚلہِ چھُنہ یہِ صاف شکلہِ وول اَپزُے وَنان؟ نہ، مےٚ مےٚ دوٚپ خبر کُس مولوی ما چھُ یور آمُت۔ وۄنۍ وَنَے بہٕ کَتھ اَکھ، مےٚ چھُ باسان سٲرسٕے چھُ پاور۔ اَسے یوت چھُنہٕ، اَسہِ چھُ شاید مَچہِ پٮ۪ٹھ پیوٚمُت فیوٗز ؤسۍ۔ تیٚلہِ کَرَکھ نا کٲم، بہٕ دِمَے نظر تَتہِ، ژٕ تھٲیزِ دارِ کِنۍ نظر، بہٕ لاگَے فیوٗز۔ یہِ ژٕ تیٚلہِ نظر دِتھ، بہٕ تھاوَے دارِ کِنی نظر۔ اچھا، تُل، بہٕ گژھَے جلدی۔ نیر، نیر، یہِ جلدی پَہنَتھ۔ مےٚ ژھٔٹ کھٔژ تۭر سۭتۍ، اَکھ تہِ کَرٕ ہا بہٕ تہِ وٕشنیر۔ نیر، نیر، یہِ جلدی پَہنَتھ۔ یوٗت کال کَرَے بہٕ وٕشنیر۔ او، السلام علیکم، مُبارک، مُبارک۔ پاورَے چھُ، مےٚ چھُ باسان سونُے فیوٗز چھُ بِہِتھ تیٚلہِ۔ گۄڈٕ یِمَے بہٕ فیوٗز لٲگِتھ۔ آ، ییٚمی سایڈٕ چھُ سون فیوٗز چھُ سون۔ ہے ٹوٹھا، پاور آو نا یو؟ تو شہرانٕے چھُس، آو نو۔ ہے کتہِ آوٕے؟ کِہیٖنۍ آوٕے۔ وارٕ دِس نظر، وارٕ۔ ہے ٹوٹھا، اندیو سا کینٛہہ کِنہٕ کِہیٖنۍ نہٕ؟ تا گوٚبرو، آو نو۔ ہے کتہِ آوٕے؟ کِہیٖنۍ نہٕ۔ مگر یوٚتانۍ چھُ کنفٲرم، یوٚتانۍ چھُ پاور یِوان۔ خبر بٕتھِ کوٚت چھِ گژھان یہِ۔ تَلہٕ لوٚت کر ژٕ، بہٕ یِمہٕ پانے، بہٕ شیرٕ پانے، بہٕ دِمَس پانے نظر۔ ژےٚ ہے، اَہنہٕ، یوٗتاہ کُنہِ پٮ۪ٹھ، مےٚ مۄکلیو کٲڑۍ پلیٹہِ تہٕ بَتہٕ۔ لوٚت کر ژٕ۔ یہِ کیٛاہ، یِہوٚے چھُ سون فیٖس۔ دِ یوٗرۍ، بہٕ ہاوے کِتھ کٔنۍ چھُ پٮ۪وان لاگُن۔ چلو لاگ۔ وٕچھ، یہِ چھُ پٮ۪وان رلاوُن یَتھ سۭتۍ، یہِ چھُ پٮ۪وان رلاوُن یَتھ سۭتۍ۔ چلو یوٗرۍ دِ، چلو یوٗرۍ دِ۔ یہِ یِتھَے کٔنۍ چھُ پٮ۪وان پاوَر لاگُن۔ ہے، یِتھ کٔنۍ نہ چھُنہٕ پٮ۪وان لاگُن۔ یا ژٕ چھُکھ تھپھٕے کران سیوٚدُے۔ ژٕ چھُکھ کران تارِ سیوٚدُے تھپھ۔ آ، وٕچھ، یہِ روٚٹ نا یِتھ کٔنۍ، یہِ روٚٹ یِتھ کٔنۍ۔ یِتھ کٔنۍ، یِتھ کٔنۍ چھُ پٮ۪وان۔ ژٕ تارِ چھُکھ کران سیوٚدُے تھپھ۔ أسۍ ہے نِمو وۄنۍ پانَس پاوَر، یِہوٚے لاگوس نا۔ ہتا، یِتھ کٔنۍ کَتہِ یی ہا نِنہٕ؟ یِتھ کٔنۍ چھِ اَہنُو، ییٚلہِ یَپٲرۍ آب پوٚک، پاوَر کیٛازِ پَکہِ نہٕ؟ ہتا سچ، یہِ چھِ آسان کرنٹ، اَپٲرۍ کَتہِ تَرِ ہا؟ اب یہِ چھِ آبہٕ خٲطرٕ، اَپٲرۍ کَتہِ تَرِ ہا کرنٹ؟ ہے، ژےٚ چھی مغٕز ڈٔلمٕتۍ، نیر گرٕ، بہٕ شیرٕ پانے، بہٕ یِمَے پانے، نیر۔ مغٕز چھی ڈٔلمٕتۍ، اَپٲرۍ تَری، نیر وَس بۄن۔ گٔے بہٕ فیوٗزٕے۔ الے، اوٚتام یَتھ گٲنٛراے ٲس گژھان، یَتھ کیٛاہ گوٚو ییٖتسٕے کالَس؟ یَتھ کُس پرٛاہ گوٚو؟ سُہ گوٚو پاورٕے بیٚیہِ، دیُتُن نار یَتھ مۄچہِ۔ ژٕ نہ صلاح پانہٕ، بہٕ گژھے گرے، وۄنۍ چھُ کنٛگسٕے منٛز آب بیٚیہِ وٕشناوُن۔ پَکھ سا گرٕ، دِ سا یَتھ مۄچہِ نارٕے۔ دِ سا بَلاے۔ دَپ ٹوٹھا، ژےٚ کیٛاہ دٔلیٖلہ کٔرمٕژ پَنٕنۍ؟ ژےٚ کیٛاہ حالاتھا؟ اَلَے، زنٛگ تہِ نہٕ کُنے تہٕ نٔر تہِ نہٕ کُنے۔ ہَتو نٔر چھَم نا۔ اَلَے، ژےٚ نَے نٔر تہِ کُنے نہٕ، کیٛاہ دٔلیٖل، کیٛاہ خٲرٕے چھا؟ یہِ تہِ حظ چھَم أڑ پیٚمٕژ توٗرۍ۔ لوٚت اکھ مِنٹ ٹوٹھا، بَتہٕ لوٚت تھوٚد وۄتھُو، بیٚہہ آرام سان ڈٔکِس۔ مےٚ وَن تہٕ دٔلیٖل کیٛاہ گٔیی ژےٚ؟ شامَن دَپان تٔمِس دَپُن میٖٹر لاگ۔ اے، یِمو محلہٕ والیو اوس دوٚپُس، زَن ٲسۍ بِہٲرۍ بَناوان بِستَر۔ تہٕ ژےٚ کَہَر حالات چھے خراب کٔرمٕژ یِمو؟ اَدٕ تِم کَرَن نہٕ پھَمَس، یہِ مےٚ کوٚرُکھ۔ اکھ اکھ دَبا گوٚبرو۔ تہٕ ژےٚ عزت تہِ چھے وولمُت، عزت کَتہِ؟ اَدٕ اَتہِ چھِ نیٚبرٕ کَنہِ تٔتنٕے پَتھر۔ سُہ اَن تو یوٗرۍ، بہٕ تھاوٕ کَلَس پٮ۪ٹھ۔ تِمو مونُس بہٕ تَمہِ آیہِ، زَن ٲس چَلان مکانَس کٲم، زٮ۪ن ٲسۍ مانٛڈان۔ ژےٚ وَنہِ مےٚ دۄہَے مو کَر یِم وقتہٕ۔ پرٛٮ۪تھ دۄہ چھُکھ کَران اَکھ اَکھ وقتہٕ، پرٛٮ۪تھ دۄہ چھُکھ کَران اَکھ اَکھ وقتہٕ۔ ییٚلہِ تہِ وَندٕ چھِ یِوان، لاگان چھُکھ وقتہٕ کَرٕنۍ۔ اَوَے، تہٕ ژےٚ ٹوٹھا نٔر کیٛاہ چھے ٲسمٕژ؟ اَدٕ یہِ ہا آسہِ تیٚلہِ چوبو سۭتۍ سَٹکیمٕژ۔ ہے، مگر ژٕ کیٛاہ چھُکھ اَپُز وَنان؟ وَتہٕ تھوٚد۔ یہِ چھےٚ ٲسمٕژ أتی۔ تیٚلہِ حظ چھِ یہِ چوبو سۭتۍ گٔمٕژ پتھ پتھ۔ وۄنۍ کَتہِ چھُکھ تھاوان مےٚ گرِ؟ وَتہٕ تھوٚد، کَڑٕ نہٕ، کَڑٕ نہٕ، ژےٚ آسی اَنٛدَس زنٛگ تہِ ٹھیٖک، وۄنۍ چھُکھ لاگان وَنُن۔ وَتہٕ تھوٚد۔ مےٚ نیوٗتو باتھ روٗم۔ ہے، گژھٕ پانَے، بَنی نا نیرُن؟ کِنہٕ بہٕ تہِ یِمَے سۭتۍ؟ اَہَنُو۔ وَتھ تیٚلہِ، تیٚلہِ یِمَے بہٕ سۭتۍ، وَتھ، وَتھ۔ گۄڈٕ چھُکھ نا ژٕ پٮ۪وان سۭتۍ سۭتۍ۔ بَتہٕ اوس یِمو محلہٕ والیو پھٕٹرٲوِتھ، یِمَن ہا پھٕٹراوان میٖٹر۔ ٹوٹھا لَتیوکھا کینٛہہ؟ اَہَنُو، لَتیوس اوٚڑ کِلوٗ کھنٛڈ۔ ترٛاو زنٛگہٕ وٲرِتھ۔ بیٚہہ، بیٚہہ، بیٚہہ آرام سان۔ کٔژِ لٹہِ وَنیومَے، مو کر یِم وقتہٕ، مو روز زیُٹھ، مو روز زیُٹھ۔ او، مےٚ ہا گٔے غلطی، بہٕ ہا روزٕ وۄنۍ کوٗسٕے یَتھ محلَس۔ مےٚ نہ آو نہٕ فٲیدَے زیُٹھ روزُن۔ ییٚمہِ ساتہٕ کینٛہہ وقتہٕ چھِنا کران، تَمہِ ساتہٕ تہِ ژٕے۔ ییٚمہِ ساتہٕ کینٛہہ لٮ۪کہٕ چھِ آسان، تَمہِ ساتہٕ تہِ ژے۔ ییٚمہِ ساتہٕ تِم پونٛسہٕ چھِ آسان رَٹان، تِم گٔے تِمنٕے۔ پونٛسہٕ ییٚلہِ اورٕ یِن نا، تِم گٔے تِمنٕے۔ ژےٚ چھے بٔلۍ لٮ۪کہٕ تہٕ تھۄکہٕ۔ بیٚیہِ نہٕ کِہیٖنۍ نہٕ۔ گۄڈٕ آیَس سٕنسٲرِس منٛز بَلاے، مےٚ وَن تہٕ چوب کٔمۍ دِتی ژےٚ؟ اَہَن، مےٚ تُلُکھ چوبو سۭتۍ گَٹہٕ کارٕ، مےٚ نہ چھَنہٕ پَیی کٔمۍ دِتۍ مےٚ چوب۔ اُت چھُ وَنان توٚتَن کوٚر، توٚت چھُ وَنان اوٚتَن کوٚر۔ ہے، زیُٹھ روزُن ہا چھَنہٕ سَہَل کَتھا آسان۔ ہے، مےٚ ہا کٔر گوٚبرا نَصرِ، أزکہِ بعد نہٕ روزٕ۔ یہِ خۄش گژھٮ۪کھ تہِ کٔرِتھ۔ محلَس زیُٹھ روزُن چھا سَہلٕے آسان؟ ہے، بہٕ نہ روزٕ، مےٚ نہ ٲس نہٕ پَے زِٹھِس پٮ۪ٹھ ییٖتیٛاہ چوب۔ تَمہِ سۭتۍ کیٛاہ گوٚو ٹوٗپۍ لاگنہٕ سۭتۍ؟ تَمہِ سۭتۍ چھُنہٕ نَکھٕ وَسان۔ بیٚہہ ییٚتی تہٕ بہٕ درٛاوسَے، تُل بیٚہہ وۄنۍ ژٕ۔ آز چھُس بہٕ نَصرِ کران، أزکہِ بعد روزٕ نہٕ بہٕ زیُٹھ کینٛہہ۔ آز دیُت مےٚ ترٛامہٕ پٔٹِس پٮ۪ٹھ لیکھِتھ، زیُٹھ نہٕ روزُن کینٛہہ۔ زِٹھِس چھُنہٕ عزتٕے آسان کانٛہہ۔ کَم چوب دِتِکھ مےٚ لاسٹَس۔ یی اوسُس بہٕ اَمہِ محلہٕ خٲطرٕ کران۔